چون وفادار یار، ہتھ ژےٚ ودنایی بے وفا۔ چون وفادار یار، ہتھ ژےٚ ودنایی بے وفا۔ دارِ دروازٕ کر سارے ژٕ بنٛد، تنہٲیی لاش I. السلام علیکم آل فرینڈ۔ اگر تۄہہِ زندگی منٛز زانٛہہ ٹرٛوٗ لَو کوٚرمُت چھُو نا، تیٚلہِ کٔرۍزیو تنہٲیی چینل سبسکرایب، بیٚیہِ دبٲوۍزیو بیل آیکن، کیٛازِکہِ یہِ چھےٚ دِل پھٕٹمٕتٮ۪ن خٲطرٕ یہِ چینل۔ ؤلِو بوزو أزِچ کال ریکارڈنگ۔ السلام علیکم۔ Hello, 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 کٕم حظ چھِو؟ کَتھ کٔرِو حظ۔ Hello, hello. Hello. Hello, ہاں، کٕم حظ چھِو؟ ہیلو، بہٕ چھُس تنہا۔ ژٕ کُنُے میانہِ نمبرٕ پٮ۪ٹھ فون تُلان؟ ہاں، تٔمۍ ووٚنمَے نا ژےٚ کھٔتۍ لَٹہِ، مےٚ دوٚپمَے چون تہٕ میون رَلہِ نہٕ۔ اَسہِ نہ چھُنہٕ تقدیٖرسٕے پانہٕ ؤنۍ۔ ہیلو صُبح۔ ہاں، وَن سا۔ تکلیٖف نَے چھُنہٕ یہِ دِلس تنہَس کینٛہہ، کہِ تقدیٖرن دھوکہٕ دیُت مےٚ۔ میون بھروسہٕ اوس ژےٚ پٮ۪ٹھ، تقدیٖرس پٮ۪ٹھ نَے زُوے کینٛہہ۔ ژٕ کیٛاہ وَنان یہِ تنہا، تقدیٖرس کیٛاہ تھامَتھ؟ سیوٚد وَن مےٚ کیٛاہ؟ صُبح دوٚپمَے، مےٚ نَے کوٚر نہٕ تقدیٖرن یہِ دغا، مےٚ کوٚر ژےٚ یہِ دغا۔ ما کر بے فضوٗل کتھٕ تنہا، مےٚ نَے دیُتمَے نہٕ ژےٚ دھوکہٕ۔ دوٚپمَے صُبح، مےٚ کوٚرُتھ نہ حدٕ کھۄتہٕ زیادٕ محبت پنُن ژےٚ۔ کوٚرُتھ مےٚ پتہٕ اینڈس دھوکہٕ دیُتُتھ مےٚ، وۄنۍ مےٚ کتھ کرِ؟ مےٚ نہ چھُنہٕ تنہا مانان دِلٕے ژےٚ سۭتۍ کرُن۔ مےٚ نہ دیُتمَے نہٕ ژےٚ دھوکہٕ۔ مزا، چون اَڑکھُل چھُ دِوان گوٲہی، ژےٚ کوٚرُتھ مےٚ دھوکہٕ۔ تنہٲیی زندگی گٔے برباد، ژےٚ دیُتُتھ مےٚ دھوکہٕ۔ مگر اکھ کتھ وَن مےٚ۔ ہاں، وَن کیٛاہ؟ چون ٹایم پاس پوٗرٕ گوٚوے وۄنۍ، وَن دے۔ آ، میون ٹایم پاس گوٚو پوٗرٕ، بہٕ ٲسٕس نہٕ ٹایم پاس کران، وۄنۍ کیٛاہ کرکھ ژٕ؟ ژٕ وٕچھ۔ پٔزۍ پٲٹھۍ ٲسکھا ٹایم پاس کران ہے؟ اہنُو، بہٕ ٲسٕس ٹایم پاس کران۔ اسان کیٛازِ چھُکھ وۄنۍ؟ اہنُو۔ ژےٚ یِم مےٚ دِلس زخم دِتۍ نا، یِم وٕچھِتھ اسُن کیٛاہ ترٛوو مےٚ۔ سٲری لٔگۍ سمجھنہِ تنہٲیی چھُنہٕ تکلیٖفٕے گژھان۔ اَدٕ گژھی تہٕ گژھی تکلیٖف، مےٚ گٔژھتَن یا مَتہٕ گٔژھتَن، مےٚ کیٛاہ تَتھ سۭتۍ؟ مےٚ ٲسۍزٮ۪ن فون کران۔ مےٚ چھِ پَے ژےٚ کیٛاہ دٔلیٖل چھے۔ ژٕے چھَکھ میون جان، ژٕے چھَکھ میون جگر۔ چانہِ موٗجوٗب درٛاو زُوا سورُے جان۔ مگر ژٕ کیٛازِ چھَکھ کران یِم ہیٚتھ تہٕ بہان؟ وَن دے۔ بہٕ نہ چھَس نہٕ کران ہیٚتھ تہٕ بہان، مےٚ چھِ سٲرٕے سٲرٕے چٲنۍ پَے تنہا، ژٕ کیٛاہ چھُکھ کران۔ جگر، اگر مےٚ خطا چھُنَے کینٛہہ، وَن کیٛاہ خطا چھُم؟ یِہوٚے خطا چھُمَے، حدٕ کھۄتہٕ زیادٕ کوٚرُم ژےٚ پٮ۪ٹھ بھروسہٕ، ژےٚ دیُتُتھ دھوکہٕ۔ وۄنۍ بہٕ نہ ہٮ۪کہٕ نہٕ ژےٚ سۭتۍ لَو کٔرِتھ، مےٚ ووٚنمَے نا ژےٚ ساسہِ لَٹہِ، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ ژےٚ سۭتۍ روٗزِتھ، مےٚ چھُ ژےٚ سۭتۍ برٛیک اَپ کَرُن۔ اچھا زُوا، وجہ وَن تہٕ کیٛاہ چھُ؟ کیٛازِ کَرَکھ برٛیک اَپ، وَن تہٕ؟ وجہ چھُنہٕ کِہیٖنۍ، مےٚ چھُ برٛیک اَپ کَرُن۔ وَنے بٕے وجہ کیٛاہ چھُ؟ وَن۔ ژےٚ چھُنہٕ أمِس سۭتۍ لَو؟ کٔمِس سۭتۍ چھُم؟ ژٕ کیٛاہ وَنان؟ مےٚ چھُنہٕ ژےٚ سۭتۍ کَرنُے۔ کِنہٕ مزا، اَڑٕ کُلے گوٚوُے بیٚیہِ، وَن یہِ کٔمِس سۭتۍ؟ مےٚ آیہِ مٔمی اورٕ، تُل بیٚہہ ژَٹھ فون، ہا؟ پارٹ 2 وٕچھنہٕ خٲطرٕ کٔرِو تنہٲیی چینل سبسکرایب، بیٚیہِ دبٲیِو بیل آیکن۔ السلام علیکم۔